مساجد، یُس ہا اِستاد روزِ باب المراد جناب زینبس سۭتۍ، 9 گٲنٛٹن تھاوُکھ نا دربارس منٛز کھڑا۔ رَچھ ترٛہ پرہن تل، أچھ چھی بے پناہ۔ یہِ چھُنہٕ سورُے یوت آلو کینٛہہ، یہِ چھُ آز جناب زینبُک تہِ آلو۔ بابا بلند سانیو بٔڑۍ لب آمٕتۍ چھِ آز۔ اچھا، دٲدۍ لگا کانٛہہ، یُس ہا تعظیٖم تھاوِ جناب زینبس۔ بہرحال، بامبرُن چھَنہٕ ضروٗرت کِہیٖنۍ۔ یہِ چھُ سُہ دربار، أسۍ چھِ آمُت آز پوٗرٕ کَڑنہِ۔ یَتھ چھِ وَنان مرحوٗمہِ والہٕ وٲج، چھُس کٲشُر ناو۔ ییٚلہِ بٔڈِ بابہٕ مرحوٗم مرثی پٔرِتھ اوس یِوان، تِم ٲسۍ دَپان، "کیٛاہ کوٚر؟" دَپان، "مضموٗنہِ رِجال۔" پٔرشن نیم چھُس مضموٗنہِ دام، بیٛاکھ ناو چھُس مضموٗنہِ زال۔ پہچان چھِ مضموٗنٕچ مضموٗنہِ دامہٕ سۭتۍ۔ کٲشُر ناو چھُ والہٕ وٲج۔ ییٚلہِ جانور اَتھ والہٕ واشہِ منٛز چھُنہ پھسان، اَتھ چھُ لگان، اَتھ چھُ کھُر گژھان۔ أسۍ چھِ آمٕتۍ یَتھ دربارَس منٛز کھُر کَڑنہِ، کیٛازِ یہِ چھُ دربارِ علی مرتضیٰ علیہ السلام۔ کر دیُتُے بیانہِ سۄکھن دان تہِ بوٗزِتھ سپُن۔ سپنم حلقہٕ بگوش، حلقہٕ۔ سپنم حلقہٕ۔ خدا کٔرِنو دیٖن دُنیا آباد۔ تعظیٖمہ تھٲیِو نا نزدیٖک پہن، یہِ نا دٲیرس۔ سپنم حال۔ کتھ ونوٕ؟ سُہ سر حلقے انبیاء تس، سُہ سر حلقہٕ۔ وقت تہِ چھُنہٕ کینٛہہ، لیکن مضموٗنُک نتیٖجہٕ دِمو۔ انشاءاللہ سٲری نیرن دعا کران کران ییٚمہِ مجلس منٛز۔ اکھ صلوات پٔرِو۔ فرمان یِنہٕ بدام کرن رام کم کٲم، بوٗزِتھ پان، یِنہٕ بدام کرن تۄہہِ چھُ وَنُن پٔتِم ہن دِل نِشیٖنو وحش تِہُنٛد ماوٲے زٕ۔ بیٚیہِ وَنہٕ بہٕ، پانہٕ نا۔ یاد وایہِ تُہنٛدِ کمند حُکمہٕ نِش سیوٚدُے سنگ دِلا۔ اوس تس شِکار کرنس پٮ۪ٹھ تیار۔ زرگامو دایہِ سُنٛد زرگام۔ بس یتھ جملس وضاحت۔ اگر کانٛہہ حُکمس انکار کرِ ہا کسٕنٛدِس، رسول اکرم صلی اللہ علیہ وسلم، کڑِ ہے کانٛہہ کلہٕ، نفس کڑِ ہس کلہٕ، پتہٕ کرِ ہا انکار کتھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوس تس شِکار کرنس پٮ۪ٹھ تیار۔ کٲشُر جملہٕ۔ ییٚلہِ شِکٲرۍ چھِ آسان پیاران، تیٖر کمان ہٮ۪تھ، ییٚلہِ شِکارس پٮ۪ٹھ نظر چھِ پٮ۪وان، یہِ کیٛاہ چھِ کران؟ تیٖر کمان، اَتھ وَنان اِنگلِش پٲٹھۍ آن کرُن۔ یہِ چھُ تُلان تیٖر تہٕ لایان۔ کیٛاہ چھُ کران پتہٕ؟ شِکار۔ مُصنِف دپان، بِمثلِ کمند، بِمثلِ یہِ والہٕ وٲج، بِمثلِ یہِ تیٖر کمان، بِمثلِ یہِ زال۔ اوس تس شِکار کرنس پٮ۪ٹھ تیار۔ شِکار کرنس پٮ۪ٹھ اوس تیار آسان۔ اگر کانٛہہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمس انکار کرِ ہا، دَیہِ سُنٛد زرگام، دَیہِ سُنٛد سُہ شیر یُس تیار اوس آسان محمد و آل محمدن ہٕنٛدِ خٲطرٕ، یُس تیار اوس آسان لا الہ الا اللہ خٲطرٕ، یُس تیار اوس آسان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم کہِ خٲطرٕ، دپان کانٛہہ تہِ دیٖنی اوس نہٕ کران علی مرتضیٰ شِکار کرنس۔ آیا شِکار کرُن چھا یہِ معنی تلوار ہٮ۪تھ اوس آسان علی مرتضیٰ؟ نہ۔ یُتھ اوس کردار علی مرتضیٰ علیہ السلام۔ کردارس وُچھتھٕے ٲسۍ پران لا الہ الا اللہ محمد رسول اللہ، علی ولی اللہ و رسول اللہ۔ اکھ جملہٕ شِکار کرنُک معنی۔ دعا کہِ مسجد اندر تشریف فرما رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ دٔچھُن گُل ژوٚٹمُت، جِن پکان کھوورِس اتھس منٛز یہِ گُل ہٮ۪تھ۔ یا نبی اللہ، مشکل کٔرۍتوم آسان۔ کیٛاہ دٔلیٖل؟ دوٚپُس، ہتہٕ حظ یہِ گُل دِتم وٲٹِتھ۔ بہٕ حظ گوس پرٛٮ۪تھ نبیَس نِش، یہِ گُل ہیوٚک نہٕ وٲٹِتھ۔ یہِ کٔمۍ ژوٚٹُے؟ دوٚپُس، دۄہے کیٛاہ ییٚلہِ حضرت نوح کشتی منٛز سوار گوٚو، مومن ہٮ۪تھ، مومن ہٮ۪تھ ییٚلہِ کشتی منٛز حضرت نوح سوار گوٚو، بہٕ حظ گٔیَس۔ سمندر تٔلۍ۔ مےٚ دوٚپ، بہٕ اُلٹاوَن یہِ ناو۔ اکھ بُلبُل، یعنی کٲشرِ گُرِس پٮ۪ٹھ آو اکھ جوانا، أمۍ حظ لوے مےٚ تلوارِ ہُنٛد ضرب، أمۍ حظ نیوٗ مےٚ یہِ گُل ژٔٹِتھ۔ دوٚپمَس، پہچان گژھیا؟ دوٚپمَس، آ، مےٚ حظ چھُ چشمَن تل صوٗرت۔ تانۍ ژاو دروازٕ، عالمُک امام علی مرتضیٰ علیہ الصلوۃ والسلام جِن عرض کران، یا نبی اللہ، یِہوٚے چھُ سُہ جوان ییٚمۍ مےٚ گُل نیوٗ ژٔٹِتھ۔ مُصنِف پڑاو نِوان برونٛٹھ کیٛاہ؟ محبوب پٔرِتو صلوات دوستدار سیوٚدُے سٔمِتھ بہرحال مُصنِفن دَپیو محبو پٔرِتو، یعنی یہِ اوس سارنٕے محبن اَکُے آلو درود پرنُک۔ درود سوزو محمد و آل محمد۔ سٲری پرن بڑِ پہن صلوات۔ محبو پٔرِتو صلوات دوستدار سٔمِتھ۔ باوٕ کویتاہ سون مولا اقتدار للوِتھ پان صاحب۔ صلوات۔ لیکھان تحفہٕ تُل مجالسس منٛز اظہار سیوٚدُے حدیث آکار۔ صلوات۔ لیکھان تحفہٕ تُل مجالسس منٛز ؤنۍزٮ۪ن حدیثا ؤنۍزٮ۪ن کارمو۔ دۄہ اَکہِ منٛز مسجد اوس مۄختار رسول۔ ماہِ نبوتس صحابہٕ أنٛدۍ أنٛدۍ حلوار بِہِتھ۔ تانۍ ووٚتھ شہرس یکبار شور۔ صلوات۔ تحفۃ المجالس کتاب اکھ منٛز ذکر، مسجد منٛز تشریف فرما رسول اکرم صلی اللہ علیہ وآلہ وسلم، صحابہٕ چھِس أنٛدۍ أنٛدۍ بِہِتھ۔ شہرس منٛز، مکہ کِس اتھ شہرس منٛز ووٚتھ شورا۔ مکہ کِس شہرس منٛز ووٚتھ شورا۔ کیٛاہ سپُد؟ مکہ کہِ لوٗکھ بٔڑۍ شیٖر تھاو زن مرد۔ مکہ کہِ لوٗکھ بٔڑۍ جمیٖل خان، زنٛگہٕ ما رٲو۔ مکہٕکۍ لوٗکھ وُے زنہٕ شیٖر۔ اَتہِ کُس روٗد گرن منٛز؟ کیٛاہ کوٚرُکھ؟ کرن فرار ترٛٲوِتھ گرٕبار پانو۔ بڑِ پہن صلوات۔ مکہٕکۍ لوٗکھ، لوٗکھ بٔڑۍ زنہٕ مرد تہٕ شیٖر کار، کرن فرار، پنٕنۍ گرٕبار ترٛٲوِتھ أتی تہٕ ژلان چھِ۔ پیغمبر صٲب کتہِ بِہِتھ؟ تِہُنٛد حال، مکہٕ کٮ۪ن لوٗکن ہُنٛد حال کیٛاہ اوس؟ تِم پارٕ ژھیٚنۍ حضرتس دب دِتھ وۄتھان پٮ۪وان وٲتۍ نِش حضرت۔ صلوات پٔرِو نا۔ تِم پارٕ ژھیٚنۍ، پارٕ ژھیوٚن معنی ییٚمِس نہٕ کِہیٖنۍ آسہِ روٗدمُت، یَس نہٕ کٕہٕنۍ آسہِ روٗدمُت، سُہ اوس حال یِمن مکہٕ کٮ۪ن لوٗکن ہُنٛد۔ وٲتۍ نِش حضرتس، پیغمبر صٲب چھِ مسجد منٛز تشریف فرما۔ کیٛاہ اوس حال؟ تِمن لرزان آزا عرضا کرو۔ صلوات پٔرِو نا۔ تِمن لرزان اعضا، یعنی تِہُنٛد حال کیٛاہ اوس؟ تِم ٲسۍ وۄتھان، بیٚیہِ ٲسۍ پٮ۪وان پتھر، وۄتھان، بیٚیہِ پٮ۪وان پتھر۔ کٲشِر پٲٹھۍ بِہِتھ بِہِتھ تہٕ وٲتۍ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس خدمتس منٛز۔ تِمن لرزان اعضا، تِہنٛدٮ۪ن بدن اوس تھر تھر کران عرضا۔ عرض کوٚر، یا نبی اللہ، چھےٚ یِوان محیط صورتھا، عجیب خلقتھا، تسُنٛد قد و بالا زن نخلا۔ یا نبی، مہیب صورت، کھوژوٕنۍ صورت، عجیب خلقت، عجیب خلقت، انسان تہِ چھُنہٕ کینٛہہ، تسُنٛد قد و بالا تیوٗت حض چھُ تھوٚد زن چھُ کھۄرمہٕ کُل۔ اگر مجلس منٛز حٲج صٲب چھُ کانٛہہ، أمۍ آسہِ یہِ کھۄرمہٕ کُل وُچھمُت، یہِ کوٗتاہ تھوٚد چھُ آسان، یہِ کوٗتاہ کھوٚل چھُ آسان۔ یا نبی، زن چھُ کھۄرمہٕ کُل، کیٛاہ سپُن؟ ژاو الہٕ الہٕ وُچھتھ سُہ ہیکل۔ دپان ییٚلہِ سُہ جِن وُچھُکھ اتھ مکہٕ چہِ سرزمیٖن پٮ۪ٹھ، زن آو مکس منٛز زلزلہٕ۔ تٔمِس جِنس کیٛاہ چھُ کوٚرمُت، بوٗزوا؟ چھِ سۄ نارِ گنجہِ مٕژ نرِ، چھِ سۄ نارِ گنجہِ مٕژ کلو کارِ مٕژ۔ یا نبی، تٔمِس چھکھ نرِ گنجہِ مٕژ، زن چھس ہانکل کٔرِتھ۔ کیٛاہ سپُن؟ یہِ ونان بر ژاو چھد لوٗکو کھیٚیہِ چھاد۔ ہاے بتا صحابن تہِ اوٚنُن۔ صلوات۔ یہِ ونان بر ژاو، یہِ جِن ژاو دروازٕ، کھیٚیہِ چھاگہٕ لوٗکو۔ بہٕ کرٕ تۄہہِ سوال، سلمان فارسیَس ہیوٗ صحابی ژَلیا؟ بَڑِ ؤنِو۔ تیٚلہِ کیٛاہ ووٚنمُت مُصنِفن، کھیٚیہِ چھاگہٕ لوٗکو؟ یہِ چھُ اِشارَے یوت کٲفی۔ مےٚ چھُنہٕ وَنُن کِہیٖنۍ۔ اِشارَے یوت کٲفی۔ دوٚپُکھ، نعوذ باللہ، اگر شِکار کرِ، سُہ کرِ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ۔ اصحابن تہِ اوٚنُن ہیبتھا۔ بہٕ چھُس نہٕ یہِ ماننہٕ خٲطرٕ تیار۔ سلمان فارسیَس ہِوِس صحابیَس اَژِ ہیبت، ابو ذر غفاری، مقداد، یِمن اَژِ ہیبت، نہ ہیبت وٲلۍ ٲسۍ الگٕے۔ پٔرِو صلوات۔ تسُنٛد آو زن دُہا، ییٚلہِ شاہ اوس یہِ جِن ترٛاوان، دپان زن اوس نیران دُہ۔ دُہ۔ تسُنٛد آو زن دُہا، دِوان شعلہٕ چشمہٕ زن وُزملہٕ۔ ییٚلہِ چشمن کُن جِنس نظر ٲسۍ کران، زن ٲس آسمان وُزملہٕ گژھان۔ یُتُے یوت نہٕ، اَمہِ پتہٕ کیٛاہ سپُد؟ کارِ سلام زن گگرایا، گگرایا، کارِ سلام زن۔ اوٚبرٕ تلو ییٚلہِ دروازٕ آو جِن، السلام علیک یا نبی اللہ۔ زن گٔے آسمان اوٚبرٕ تلہٕ گگراے، وۄنۍ کیُتھ جِنا اوس یہِ؟ بس، مۄکلٲو مےٚ مرثی۔ ارے 124,000 پیغمبر شہید، اسیر و ابو طالب علیہ الصلوۃ والسلام، دینی خادمِ کفر حاکمِ جابر، یُتھُے زلزلہٕ أتِن امریکہس ٲسۍ نار گٔژھِتھ، تٔمۍ سٕنٛدۍ ساتھی تہِ شُکرانس منٛز اکھ صلوات۔ یا نبی، مےٚ حظ مُشکِل کُلٮ۪ن گنٛڈ، مےٚ حظ یپٲرۍ خوٗن وسان وُنہِ تہِ۔ بہٕ حظ کوٚرُس پروردگارِ عالمن آدمس برونٛٹھ 30,000 ؤری خلق۔ میٲنۍ کٲم حظ ٲس شِکار کرٕنۍ۔ یُسُے جِنہٕ بچہ مےٚ لگان اوس، بہٕ اوسُن سُہ کھٮ۪وان۔ ہتہٕ حظ بہٕ اوسُس دۄہے تہِ پکان، نفسن کوٚڑنم کلہٕ۔ مےٚ وُچھ لۄکُٹ بچہ اکھ، بہٕ گوس پٔتۍ کِنۍ کوٚرمس حملہٕ۔ یہِ حظ اوس کھۄرمہٕ کھٮ۪وان۔ أمۍ کوٚرنم کھۄرمہٕ دِلہِ سۭتۍ گنٛڈ۔ کھۄرمہٕ کوٗتاہ بوٚڑ؟ ییٚتہِ چھا سٲری؟ کھۄرمہٕ کوٗتاہ بوٚڑ؟ زیادٕ کھۄتہٕ زیادٕ اَمہِ کھۄتہٕ تہِ بوٚڑُے زن آسہِ۔ دَپان، أمۍ کھۄرمہٕ دِلہِ سۭتۍ حظ کوٚرنم گنٛڈ۔ بیٚیہِ حظ لوینم تپن تہِ۔ بہٕ حظ گوس یہِ مُشکِل تہٕ یہِ دود ہٮ۪تھ 123,999 اولیاہن نِش۔ یا نبی، کٔرِو نا یہِ مُشکِل مےٚ آسان، کٔرِو نا یہِ بٮ۪مٲرۍ مےٚ دوٗر۔ فِکر کٔرۍ زِ، گُلۍ گنٛڈ تھٲوۍ زِ یاد۔ اکھ گُلۍ گنٛڈ کرو بیان کربلُک۔ کیازِ أمۍ گُلۍ گنٛڈن چھُ بدلومُت سون۔ یا نبی، کٔرِو نا یہِ گُلۍ گنٛڈ یَلہٕ۔ یا نبی، کٔرِو نا یہِ بٮ۪مٲرۍ دوٗر۔ ہے، یور کٔمۍ دیُتُے ایڈریس؟ یور کٔمۍ سوٗزُکھ؟ ہتہٕ حظ یا نبی، دۄہ اَکہِ گٔیَس حضرت سلیمان علیہ السلامس نِش۔ دوٚپمَس، ہے وقتٕکہِ نبی، ژےٚ چھے قۄدرت، ژےٚ چھُے تمام جِن و اِنسان پٮ۪ٹھ کنٹرول و ہشتیورن پٮ۪ٹھ کنٹرول۔ مےٚ کر تہٕ یہِ مُشکِل آسان۔ یا نبی، تٔمۍ حظ کٔر سٮ۪ٹھاہ کوٗشِش، مگر تٔمۍ نہ حظ ہیوٚک نہٕ یہِ گُلۍ گنٛڈ یَلہٕ کٔرِتھ۔ دَپان، ییٚلہِ ناکام گوٚو گُلۍ گنٛڈ یَلہٕ کرنس منٛز، یہِ دود دوٗر کرنس پتہٕ، دستِ مُبارک تُلۍ حضرت سلیمان علیہ السلامن، تورٕ آس ندا، یا سلیمان، یہِ گنٛڈ مٕژراونُک کس چھُ طاقت؟ یا سلیمان، یہِ گنٛڈ مٕژراونُک کس چھُ طاقت؟ یوٚتام نہٕ یِیہِ بُتُلیا مٲلِکہِ جزوِ کُلو، جزوِ کُلو مٲلِک کُس چھُ؟ امیر المومنین، جانشین رسولو، یوٚتام نہٕ بُتُلیا یِیہِ عالمُک امام علی مرتضیٰ، توٚتام نہ گژھِ نہٕ گُلۍ گنٛڈ یَلہٕ۔ یُتُے یوت نہٕ، دَپان جِن، رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، پہچان گژھِ یا ییٚمۍ یہِ گُلۍ گنٛڈ کوٚرُتھ آمُت، مےٚ حظ چھِ چشمن تل صوٗرت۔ توارِخ چھُ لیکھان حضرت سلمان فارسی ژاو دروازٕ، سۭتۍ سۭتۍ چھُس عالمُک امام علی مرتضیٰ علیہ الصلوۃ والسلام۔ ٲسِتھ کوہا، ٲسِتھ یہِ کوہ کوتاہ بوٚڑ چھُ آسان، یہِ جِن چھُ زَن کوہ، گوٚو زَن موہا، موہ کوتاہ لۄکُٹ چھُ آسان۔ دَپان پَتھر پیوٚو، بے ہوش گوٚو۔ ترٛیٚیہِ لَٹہِ پیوٚو پَتھر، ترٛیٚیہِ لَٹہِ گوٚو بے ہوش۔ اِشارٕ کوٚر دروازٕ پٮ۪ٹھَے علی مرتضیٰ علیہ الصلوۃ والسلام۔ دَپان یہِ گوٚو صحیح سلامت یہِ جِن۔ ییٚلہِ جِن گوٚو صحیح سلامت، یا نبی اللہ، یِہوٚے حظ چھُ سُہ جوان، ییٚمۍ مےٚ آدمَس برونٛٹھ 30,000 ؤری گُلٮ۪ن گنٛڈ کوٚر۔ 30,000 ؤری گُلٮ۪ن گنٛڈ کوٚر۔ دَپان شیرِ خۄدایَن کوٚر اِشارٕ، یہِ گُلۍ گنٛڈ گوٚو یَلہٕ، یُس نہٕ 123,999 انبیاہن یَلہٕ گوٚو۔ بیٛاکھ اِشارٕ کوٚرُن، بٮ۪مٲرۍ گٔے دوٗر۔ مُصنِف دَپان جِن ییٚلہِ صحیح سلامت درٛاو، مدح پَران دروازَس پٮ۪ٹھ ووت، اَتہِ آو بیٚیہِ واپَس۔ یا نبی، مےٚ تہِ تھٲیِو کانٛہہ قۭمَتھ۔ اللہ اکبر۔ یا نبی، مےٚ تہِ تھٲیتو کانٛہہ قۭمَتھ۔ دوٚپُس، کربلا وَنہِ۔ ییٚلہِ ہا جناب زینبس ناز آسُن کران۔ اللہ اکبر۔ أسۍ کِتھ پٲٹھۍ وَدو اَتھ گُلۍ گنٛڈس؟ آگ سانیو شامن شام کوٚر آگس۔ جناب زینب پاس دب دِتھ دادس وات سٲنِس أسۍ کرو عرض بادشاہ بٲے، گُلۍ گٔنڈِتھ معٲفی منٛگان۔ آز چھُنہٕ چٲنِس روضس پٮ۪ٹھ کانٛہہ زوار وَدان۔ اما یا زینبا، آز کٔرِو نا یہِ عُرس قبوٗل۔ اے وقتٕکۍ امام، یہِ نا مجلس منٛز کۭتیٛاہ عزادار آمٕتۍ وَدنہِ جناب زینبا۔ جناب زینب پاس وات سٲنِس۔ شام سفرس بلاے لگوے سٲنۍ اے کُس کُس آمُت شامس لیلہٕ کرنہِ آز؟ آز آ شامس منٛز گژھان عباس واریو۔ آز آلو آلو گژھان شام کِس زِندانس منٛز۔ جناب زینب پاس وات سٲنِس۔ عباسس مان تھاو۔ تواریخ لیکھان، قبرِ منٛز آسہِ لرِ لرِ پھیران۔ بیمارِ کربلا شامٕکۍ مُصیبت۔ جناب زینبس سۭتۍ راہ چھُ۔ شامن شام کوٚرُم قربٲنی۔ جگر زخمی گٔمٕتۍ۔ کیٛازِ؟ روزس چھِ اَنہِ گَٹہٕ آسان۔ کانٛہہ چھُنہٕ جناب زینب نِس روزس پٮ۪ٹھ یُس یُس آمُت۔ ؤنِو نَرِ ترٛٲو جناب زینبس۔ قسم چھُے جناب زینب، حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ چھا کٲنٛسہِ حاجت؟ یُس ہا استاد روزِ باب المراد جناب زینبس سۭتۍ، 9 گٲنٛٹن تھاوُکھ نا دربارس منٛز کھڑا۔ اللہ اکبر۔ رچھ تہٕ پرہن ژل، أسۍ چھِ بے پناہ۔ یہِ چھُنہٕ سورُے یوت آلو کینٛہہ، یہِ چھُ اَز جناب زینبُک تہِ آلو۔ بابا وَلَے مےٚ کوٚر نا عرض، گُلۍ بنٛد کر بیان بس۔ حسرتا چھُم لگان۔ اکھ صٲب پننہِ جایہِ روزِکھ نا استاد۔ سید صٲب، سید احمد چھُ مجلس منٛز۔ آ۔